بسم اللہ الرحمن الرحیم۔ پیارے بچو، مضمون اردو، موضوع گیہوں کا دانہ، ایٹتھ کلاس۔ کل ہم نے یہاں سے شروع کیا اور یہاں تک پڑھا تھا۔ آج ہم یہاں سے شروع کریں گے، آپ غور سے سنیے۔ یہ دیکھ کر سب لوگ حیران رہ گئے کہ یہ کیسا گیہوں کا دانہ ہے۔ دَپان، یہِ بوٗزِتھ گٔے سٲری لوٗکھ حٲران کہِ یہِ کِتھ کٔنۍ پھوٚل چھُ۔ اَسہِ چھُ یاد، راتھ پوٚر اَسہِ گیہوں کا دانہ سبق، ییٚمہِ جایہِ پٮ۪ٹھ یوٚتامَتھ یُس بچو گِنٛدان گِنٛدان کَتہِ تُجاو؟ زٔمیٖن منٛز تُجاو۔ ہاں، زٔمیٖنَس ٲس أکِس جایہِ درٛاٹھ گٔمٕژ، تَتھ اوس أکِس جایہِ لٔکیٖر گٔمٕژ، تَتہِ تُجاو تِمو، دوٚپُکھ، "یہِ چھا بال کِنہٕ یہِ چھُ کٕنکہٕ پھوٚل؟" پَتہٕ ییٚلہِ سُہ پَکَن وول اَکھ آو، اَکھ مُسافِر آو، تٔمۍ ہیوٚت سُہ مۄلَس تہٕ نیوٗن بادشاہَس نِش۔ بادشاہَن چھُ وۄنۍ لٲگمٕژ تَتھ کمیٹی بیٚہنٲومٕژ۔ وۄنۍ چھِ کَران تِم زیرِ غور کہِ یہِ ؤنِو سا، یہِ کٕنکہٕ پھوٚل کَتہِ آو؟ یوٗتاہ بوٚڑ کٕنکہٕ کَتھ زمانَس منٛز چھُ اوسمُت وۄپدان؟ دَپان، ییٚلہِ یہِ ہووُکھ یِمَن، یہ دیکھ کر سب لوگ حیران رہ گئے، یہ کیسا گیہوں کا دانہ ہے۔ دَپان، یِم گٔے، ییٚلہِ وٕچھُکھ نا دربارا یہِ کٕنکہٕ پھوٚل، یِم چھِ اَکھ أکِس پِلناوان، دَپان چھِ، "تُہۍ وٕچھِو، یہِ کیُتھ کٕنکہٕ پھوٚل چھُ، یہِ کَر چھُ اوسمُت بَنان؟" راجا نے کہا، راجن ووٚننکھ، معلوم کرنا چاہیے، اَسہِ پَزِ یہِ معلوٗم کَرُن کہ اتنا بڑا گیہوں کہاں پیدا ہوتا، یُتھ کٕنٕک کَتہِ چھُ بَنان۔ کسی بوڑھے کسان کو دربار میں حاضر کرو۔ تُہۍ أنِو سا کانٛہہ تیُتھ بٕڑا دربارَس منٛز، کٔرِو سُہ حٲضِر، ییٚمِس پَتہ آسہِ یہِ کٕنٕک کَتھ زمانَس منٛز چھُ بَنیومُت تہٕ کَتھ مُلکَس منٛز چھُ بَنان۔ سپاہیوں نے ایک بوڑھے کسان کو دربار میں حاضر کیا۔ دَپان، سپاہی ییٚلہِ گٔے، چھِ بادشاہ حُکُم، سپاہی ییٚلہِ گٔے، یِمو کیٛاہ سا اوٚنُکھ اَکھ بٕڈٕ زٔمیٖندار اَکھ بادشاہ سٕنٛدِس دربارَس منٛز۔ وہ دو لاٹھیوں کے سہارے چلتا تھا۔ سُہ اوس دۄن لورٮ۪ن ہٕنٛدِس سہارَس پٮ۪ٹھ پَکان، یعنی زٕ لورِ اوس ڈَکھوان، تِمَن لورٮ۪ن پٮ۪ٹھ اوس سُہ پَکان۔ یِمو اوٚنُکھ رٔٹِتھ، پَکھ سا، بادشاہ چھِ ژےٚ بُلاوان۔ اس کے بال سفید تھے۔ یہِ چھِ ضروٗری کَتھ، یُس بٕڈٕ آسہِ، دۄن لورٮ۪ن پٮ۪ٹھ پَکان آسہِ، تٔمِس آسہِ یہِ مَس سفید۔ دَپان، تٔمِس سُنٛد مَس ہسا اوس سفید۔ اس کے منہ میں ایک دانت بھی نہ تھا۔ تٔمۍ سٕنٛدِس ٲسَس منٛز چھُنہٕ اوسمُت اَکھ دَنٛد تہِ کینٛہہ، کیٛازِ بٕڈٕ ییٚلہِ اوس، دۄن لورٮ۪ن ہٕنٛدِس سہارَس پٮ۪ٹھ اوس پَکان، تَمیُک مطلب گوٚو، سُہ چھُ اوسمُت واریاہ بٕڈٕ۔ اور اس کو بہت کم سنائی دیتا ہے، یعنی کہِ مطلب، عمرٕ سۭتۍ سۭتۍ، وقت گُزرنہٕ سۭتۍ سۭتۍ چھِ پَتہٕ اِنسان کم وٕچھان، کم بوزان۔ دَپان، یہِ ہسا اوس سٮ۪ٹھاہ کم بوزان۔ راجا نے گیہوں کا دانہ اس کے ہاتھ میں رکھا۔ راجا ووٚتھ، بادشاہ ووٚتھ، أمۍ دیُت یہِ بٕڈَس اَتھِ یہِ کٕنکہٕ پھوٚل۔ بوڑھے نے اسے الٹ پلٹ کر دیکھا اور انگلیوں سے چھو کر اندازہ لگایا۔ دَپان، بٕڈَس تہِ اوس نہٕ خاص بوزنہٕ تہِ یِوان کینٛہہ، تہٕ بیٚیہِ اوس نہٕ یہِ پَتہ تہِ ٲسٕس نہٕ کینٛہہ۔ دَپان، یہِ ہسا چھُ اونٛگجو سۭتۍ اَتھ پھَش وَش دِوان، وٕچھان، تہٕ ووٚنُن کہِ یہ کیا چیز ہے؟ دوٚپُن، یہِ کیٛاہ چھُ؟ بٕڈَس دیُتُکھ، راجَن دِژاو بٕڈَس یہِ کٕنکہٕ پھوٚل، یہِ وَنہِ، یہِ کَر چھُ بَنیومُت، کَتھ زمانَس منٛز چھُ بَنان۔ دَپان، تٔمۍ ییٚلہِ اَتھ اَتھو سۭتۍ، یِمو اونٛگجو سۭتۍ دیُت پھَش وَش، اندازٕ لگووُن، پَتہٕ چھُکھ وَنان، دَپان، ؤنِو سا، یہِ کیٛاہ چھُ؟ تھوڑی دیر تو وہ چپ رہا، کینٛژَس ٹایمَس بیوٗٹھ ژھۄپہٕ کٔرِتھ۔ پھر بولا، پَتہٕ ووٚننَکھ، سرکار، میں نے کبھی ایسا گیہوں نہ بویا ہے اور نہ دیکھا ہے۔ مےٚ چھُنہٕ زانٛہہ یُتھ کٕنُک نہٕ وومُت، نہ چھُم لوٚنمُت۔ یعنی کہِ میٲنِس وقتَس منٛز چھُنہٕ یُتھ کٕنُک اوسمُت، نہ چھُ مےٚ وُچھمُتُے۔ لیکن میرے والد شاید اس گیہوں کے بارے میں کچھ بتا سکے۔ شاید ما وۄنۍ میٲنِس مٲلِس ما آسہِ پَتہ، مےٚ نہ سا چھَنہٕ پَتہ کہِ یہِ کٕنکہٕ پھوٚل کَرُک چھُ، یہِ کَر چھُ وومُت۔ ہو سکتا ہے میٲنِس مٲلِس ما آسہِ پَتہ، یہِ کَتھ زمانَس منٛز چھُ یہِ کٕنٕک بَنان۔ یعنی کہِ بٕڈٕ، تُہۍ وٕچھِو، عمرِ ہُنٛد تقاضہٕ کہِ بٕڈٕ چھُ سفید مَس، دۄن لارٮ۪ن ہٕنٛدِس سہارَس پٮ۪ٹھ چھُ پَکان، یعنی زٕ لورِ ڈَکھوان ڈَکھوان چھُ پَکان۔ أچھو کَنو تہِ چھُنہٕ ہٮ۪کان بوٗزِتھ کینٛہہ، پٔکِتھ تہِ چھُنہٕ ہٮ۪کان کینٛہہ۔ تُہۍ وٕچھِو تٔمۍ سٕنٛز ایج کیٛاہ چھِ، تٔمۍ سٕنٛز عمر کۭژاہ چھِ ٲسمٕژ۔ پَتہٕ چھُ وَنان کہِ میٛٲنِس مٲلِس ؤنِو سا تُہۍ، یعنی کہِ میون مول ما آسہِ زانان یہِ کٕنٕک کَتھ زمانَس منٛز چھُ وَونہٕ آمُت تہٕ کَر چھِ ٲسمٕتۍ لونان، کَتہِ چھُ اوسمُت بَنان۔ چوٗنٛکہِ بادشاہَس چھُ وٕچھُن کہِ یہِ کٕنٕک کَتھ زمانَس منٛز چھُ بَنیومُت یوٗتاہ بوٚڑ کٕنکہٕ پھوٚل تہٕ بیٚیہِ کَتھ جایہِ چھُ یہِ وۄپدان، تاکہِ اَتھ کَرو زیرِ غور کہِ یہِ کٕنکہٕ پھوٚل آو تہٕ آو کَتہِ۔ پیارے بچو، انشاء اللہ الرحمن، پگاہ پَرو أسۍ اَمہِ برونٛٹھ کہِ فی الحال چھِ أسۍ پَران کہانی۔ کہانی کیٛاہ چھِ؟ گیہوں کا دانہ۔ کیٛاہ کہانی چھِ؟ یعنی کٕنکہٕ پھٔلِچ چھِ دٔلیٖل، یہِ چھِ مِثال آسان۔ اَتھ سبقَس پٔتۍ کِنۍ چھُ آسان کینٛہہ راز، یہِ چھُنہٕ ہٕٹمٕٹ دٔلیٖل آسان کینٛہہ۔ مےٚ چھِ اُمید تُہۍ کٔرِو یہِ یاد، پگاہ پَرو اِنشاء اللہ برونٛٹھ أسۍ۔ اِنشاء اللہ رحمان۔